کیازِ یہِ چھُ اَسہِ کشمیٖر کٮ۪ن لوٗکن گۄڈٕنٮ۪تھ سارنٕے مُبارک۔ کیازِ ییٚمہِ ساتہٕ یہِ یوٚتنَس آو دیٖن ہٮ۪تھ، اگر أمِس سون سورُے اہلِ عیال ؤنِتھ لَگہِ، سُہ تہِ چھُس کم۔ انشاءاللہ رحمان سورُے آو یوٚتَن، یِمَن دربارَن منٛز چھِ أسۍ واتان، انشاءاللہ رحمان۔ ییٚتہِ چھِ اَسہِ خوشحٲلی، خوشحٲلی۔ تقریباً ٲسۍ لَچھَن منٛز آز لُکھ آمٕتۍ یور یَتھ زیارت شریٖفَس پٮ۪ٹھ۔ ییٚتہِ چھَنہٕ کٲنٛسہِ تہِ أکِس منٲمِتھ، یعنی زَن ہیوٚنٛد چھُ مُسلمان۔ پَنُن یِم زَن تبرُکاتَن ہٕنٛز نِشاندِہی آیہِ کرنہٕ، رداے مُبارک نبی کریم صلی اللہ علیہ وسلم سُنٛد، تَمِچ تہِ گُزٲرِش کران۔ بہٕ چھُسکھ دَپان تۄہہِ مت، یِتھ کٔنۍ شیخ العالم رحمتہ اللہ فرمو، سٲری ٲسۍ سَمہِ ہن أکسٕے رَزِ لَمہِ ہن، اَدٕ ما رایا کہن گاو۔ بسم اللہ الرحمن الرحیم، السلام علیکم۔ وائس آف صوفیزم چھُو تُہۍ وٕچھان بٹ ساحلس سۭتۍ، اور وٕنکیٚس چھِ أسۍ بالکل موجود عرس مبارک میر سید حسین سمنانی رحمۃ اللہ علیہ، یُس زن مناونہٕ چھُ یِوان ضلع کۄلگٲمِس اندر، یا زیارت شریف موجود چھِ، اور تۄہہِ تام واتناونٕچ کرو کوٗشش۔ یتھ عرس مبارکس منٛز مختلف تقریبات منعقد سپدان چھِ، ختمات المعظمات، درود و اذکارن ہُنٛد سلسلہٕ آسہِ آز 2 نومبر بروز آتھوار رٲتۍ راتس جٲری، اور امہِ باوجود 3 نومبر 2025 ییٚتہِ کہِ زن دُعاہن سۭتۍ سۭتۍ باجماعت نماز ادا سپدِ، اور امہِ باوجود تبرُکاتن ہٕنٛز نشاندہی تہِ سپدِ، اور یتھ منٛز زن دوٗر دراز علاقن پٮ۪ٹھ تہِ لُکھ واتان چھِ۔ ییٚتہِ کہِ حوالہٕ اگر أسۍ کتھ کرو، انتظامیہ طرفہٕ تِم کوٗشش عائد کرنہٕ آمٕتۍ تاکہِ عقیدت مندانن جوش و خروش سان یِنس منٛز کانٛہہ تہِ کمی نظرِ گژھِ نہٕ کِہیٖنۍ تہِ۔ کھٮ۪نُک چٮ۪نُک چھُ ییٚتہِ لنگر خانُک اہتمام کرنہٕ آمُت انتظامیہ کمیٹی طرفہٕ، اور امہِ باوجود چھُ ایڈمنسٹریشن کہِ طرفہٕ تہِ توجہ دِنہٕ آمُت کینٛہہ دۄہ برونٛٹھٕے یتھ زیارت شریفس حوالہٕ۔ اور وٕنکیٚس چھِ أسۍ کتھ کران بالکل زیارت شریف میر سید حسین سمنانی رحمۃ اللہ علیہ، یُس زن عرس مبارک مناونہٕ چھُ یِوان پرٛٮ۪تھ ؤریہِ جوش و خروش سان، عقیدت مندان سان، زائرینن ہُنٛد کثیر تعداد موجود روزان۔ اَسہِ چھِ وٕنکیٚس کینٛہہ زائرین شخصیت تُہنٛدِ سکرینس پٮ۪ٹھ نظر گژھان، یِمن نِش کرو کتھ باتھ کرنٕچ کوٗشش، زانو ییٚمہِ عرس مبارکہِ کہِ حوالہٕ کینٛہہ خیالات، کیٛاہ مُدعا مقصد چھُ، اِہنٛدِ طرفہٕ کیٛاہ نصیحت روزِ، زانو مزید۔ یِم تہِ ناظریٖن چھِ، تِم کرن زیادٕ سے زیادٕ یہِ ویڈیو شیئر اور کمنٹ سیکشنس منٛز کرن پنٕنۍ راے ضروٗر پیش۔ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ السلام علیکم۔ تُہُنٛد اسمِ شریف یژھو زانُن۔ مےٚ ناو محمد رفیق انایی۔ کتہِ پٮ۪ٹھ چھِو تُہۍ آمٕتۍ؟ اہوٹہِ پٮ۪ٹھ۔ اہوٹہِ پٮ۪ٹھ۔ تۄہہِ نِش یژھو زانُن، یہِ عرس مبارک مناونہٕ یِوان، کیٛاہ مُدعا مقصد چھُ روزان؟ انشاءاللہ رحمان، أمِس چھِ خۄشحٲلی یِوان، سٲرسٕے عالمس خۄشحٲلی یِوان۔ انشاءاللہ، انشاءاللہ، أسۍ چھِ یژھان تہِ یی۔ انشاءاللہ یِہوٚے گژھِ روزُن، تا دورِ قیامت گژھِ روزُن یِہوٚے انشاءاللہ، انشاءاللہ، أسۍ چھِ یژھان یی، انشاءاللہ۔ تۄہہِ نِش یژھو زانُن کہِ یہِ عرس مبارکس منٛز یِم سہوٗلیات فراہم کرنہٕ آمٕتۍ، کیٛاہ تۄہہِ گٔے تِم سہوٗلیات گٔے تۄہہِ نظرِ؟ انشاءاللہ رحمان سورُے آو یوٚتَن، یِمَن دربارَن منٛز چھِ أسۍ واتان، انشاءاللہ رحمان۔ ییٚتہِ چھِ اَسہِ خوشحٲلی، خوشحٲلی بیٹَنَس۔ بِلکُل، مُختصرن کانٛہہ واقعہ تیُتھ میر سید حسین سمنانی یُس تۄہہِ پوٚرمُت چھُ، پننٮ۪ن بُزرگن نِش بوٗزمُت چھُ؟ پوٚرمُت کینٛہہ نہ، تہِ چھُنہٕ اَسہِ بوٗزمُت کینٛہہ۔ کانٛہہ واقعہ بوٗزمُت چھُ، کتہِ پٮ۪ٹھ آمٕتۍ چھِ یِم، کینٛہہ توٲریٖخ؟ تہِ آسہِ یِمن ییٚتہِ کٮ۪ن زِٹھٮ۪ن خبر۔ پیغام چھُ یہِ عرس مبارک دیُن؟ انشاءاللہ خوشی ہُنٛد، خوشی۔ بِلکُل۔ ییٚتہِ چھِ میلان خوشی انشاءاللہ۔ بِلکُل۔ کیٛاہ تۄہہِ چھُو باسان پرسُک حوالہٕ اگر کتھ کرو، پرُس یُس زن دۄہ مقرر اوس، آز چھا تیُتھ غمِ جفیٖر اَسہِ نظرِ گژھان؟ ہُرٮ۪ر چھُ گژھان انشاءاللہ یتھ۔ ہُرٮ۪ر، ہُرٮ۪ر، انشاءاللہ، انشاءاللہ۔ اوا، خوشی، خۄشنوٗدی چھِ یِوان سٲرسٕے، انشاءاللہ، انشاءاللہ، انشاءاللہ۔ ناظریٖن، اَسہِ سۭتۍ وٕنکیٚس کتھ باتھ کرنہٕ خٲطرٕ یِم زن یتھ زیارت شریفس منٛز وقتس سۭتۍ سۭتۍ خدمت انجام دِوان چھِ، محمد اقبال کوکا۔ وۄنۍ یتھ عرس مبارکہِ کہِ حوالہٕ یہِ کتھ مقصدس پٮ۪ٹھ چھُ یِوان مناونہٕ تہٕ زانو یِمن نِش مزید کینٛہہ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تۄہہِ نِش یژھو زانُن کہِ یہِ عرس مبارک کتھ مقصدس پٮ۪ٹھ چھُ یِوان مناونہٕ؟ یہِ عرس مبارک چھُ یِوان اتھ مقصدس پٮ۪ٹھ مناونہٕ ییٚتہِ، کیازِ یہِ چھُ اَسہِ کشمیٖر کٮ۪ن لوٗکن گۄڈٕنٮ۪تھ سارنٕے مُبارک۔ بے شک۔ کیازِ ییٚمہِ ساتہٕ یہِ یوٚتنَس آو دیٖن ہٮ۪تھ، اگر أمِس سون سورُے اہلِ عیال ؤنِتھ لَگہِ، سُہ تہِ چھُس کم۔ أسۍ چھِ اَوَے موٗجوٗب وٕنکیٚن ییٚتنَس خوشی مناوان، یہِ عرس مبارک چھِ اَوَے موٗجوٗب مناوان، یہِ خوشی چھِ أسۍ اَوَے چیٖز مناوان۔ یعنی زن یہِ آو سُہ دیٖن ہٮ۪تھ اَسہِ یوٚتنَس، انشاءاللہ تعالیٰ ییٚمۍ أسۍ نزدیٖک واتنٲے، مطلب، جنتس۔ تۄہہِ نِش یژھو زانُن کہِ یَتھ منٛز کٕمَن تقریٖباتَن ہُنٛد انعقاد سپدیو اور لُکھ کِتھ کٔنۍ، کَمہِ حِساب گٔے تۄہہِ نظرِ؟ لُکھ ٲسۍ ییٚتہِ واریاہ، تقریباً ٲسۍ لَچھَن منٛز آز لُکھ آمٕتۍ یور۔ بِلکُل۔ یَتھ زیارت شریٖفَس پٮ۪ٹھ۔ ییٚتہِ چھَنہٕ کٲنٛسہِ تہِ أکِس منٲمِتھ، یعنی زَن ہیوٚنٛد چھُ، مُسلمان چھُ، سِکھ چھُ، بَٹہٕ چھُ، تِم ٲسۍ سٲری انشاءاللہ تعالیٰ یَتھ منٛز شموٗلیت کران وٕنکیٚن یَتھ دربارَس منٛز۔ تہٕ اَمہِ غرضہٕ موٗجوٗبَن آیہِ تِم تہِ یوٚتنَس، دَپان ٲسۍ، خۄدایا، اَسہِ چھِ گۄناہ غٲلب گٔمٕتۍ، سُہ چاہے نیکوکار آسہِ ہا، چاہے گۄناہ گار آسہِ ہا۔ نیکوکار تہِ چھِ دَپان، میٛانہِ خۄدایا، بہٕ یِمہٕ یَتھ دربارَس منٛز، اللہ تعالیٰ کَرٮ۪م ییٚتٮ۪تھ مغفرت۔ اس لیے یِم یَتھ دربارَس سۭتۍ لگاو چھِ تھاوان، تِم چھِ یِوان یوٚتنَس یَتھ دربارَس منٛز، اللہ تعالیٰ چھُ تِمَن، کانٛہہ تکلیٖف آسٮ۪س یا کانٛہہ بٮ۪مار چھُ آسان، سُہ کَس وَنہِ خۄداوندِ کریٖمَس بغٲر؟ ییٚتنَس چھُ خۄداوندِ کریٖم۔ وۄنۍ چھُ اللہ تعالیٰ ہَن تُلمٕتۍ پنٛنہِ نوٗرٕ پٮ۪ٹھ یِم ییٚتہِ۔ بادشاہ سید سِمنان۔ بِلکُل۔ تہٕ لہذا کٔرِتھ تِم چھِ یِوان یَتھ دربارَس منٛز زبردست پٲٹھۍ، یوٚتَن جویہِ جویہِ خلق اَمی موٗجوٗب لاران، دَپان، أسۍ ہسا گژھو یَتھ دربارِ عٲلیَس منٛز، اَمہِ چیٖز موٗجوٗب دِیو اللہ تعالیٰ اَسہِ ذاتٮ۪ن شفاعت کٔرِتھ۔ تۄہہِ نِش چھُ زانُن، یِم زَن تبرُکاتَن ہٕنٛز نِشاندِہی کرنہٕ رِداے مُبارک نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ، تَمِچ توٲریٖخ کیٛاہ چھِ؟ تَمِکۍ توٲریٖخ چھِ ییٚتٮ۪تھ ہٲیِتھ، أمِس چھِ گٔمٕتۍ 850 یا 900 ؤری یوٚتنَس آمتِس بادشاہ سید سِمنانَس۔ تَنہٕ پٮ۪ٹھ چھُ اَسہِ یہِ تبرُکات یُس وٕنکٮ۪ن ہاوان چھِ أسۍ، اَتھ چھِ گٔمٕتۍ 950 یا 1000 ؤری گٔمٕتۍ یوٚتنَس آمٕتۍ۔ تہِ زانان چھُ اللہ تعالیٰ، کیٛازِ أسۍ چھِنہٕ تیٖتیٛاہ وٲنٛسہِ کینٛہہ۔ تہٕ لہذا کٔرِتھ چھُ یہِ تَمہِ دۄہ پٮ۪ٹھ وٕنیُک تام یہِ پَکان یِتھَے کٲٹھۍ یہِ سلسلہٕ۔ بِلکُل۔ تہٕ لہذا کٔرِتھ یُس یہِ تبرُکات چھُ، کیٛازِ ییٚلہِ حضرت یوٗسف علیہ السلامَس تٔمِس آیہِ سۄ قمیٖض مُبارکہِ سۭتۍ آو تِمَن أچھَن گاش۔ بے شک۔ حضرت یعقوب علیہ السلامَس، حضرت یوٗسف علیہ السلام قمیٖض مُبارکَس سۭتۍ، اَسہِ یی نا اَمہِ سۭتۍ گاش ییٚتنَس۔ لہذا کٔرِتھ اِنشاء اللہ تعالیٰ تَوَے موٗجوٗب چھُ ووتمُت تبرُک مُبارک چھُ ہاوان تَوَے موٗجوٗب، کانٛہہ بٮ۪مار آسہِ، تٔمِس چھُ اَمہِ سۭتۍ شفاعت کران اللہ تعالیٰ۔ کانٛہہ آمہٕ آسہِ، تٔمِس چھُ اللہ تعالیٰ گاش تہِ اَنان۔ کیٛازِ آمَس چھُنہٕ آسان اَکہِ قٕسمُک کینٛہہ۔ کیٛازِ لہذا کٔرِتھ اللہ تعالیٰ کٔرۍتَن سارنٕے بٮ۪مارَن شفاعت۔ تہٕ یِم چھِ یِوان تَمے موٗجوٗب چھِ یِوان یَتھ منٛز جویو جویو لُکھ چھِ یِوان۔ اَوَے موٗجوٗب وۄنۍ چھُس بہٕ تمام بایَن تہِ وٕنکٮ۪ن تہِ گُزٲرِش کران۔ بہٕ چھُسکھ دَپان تُہۍ مَتہٕ، یِتھ کٲٹھۍ شیخ العالم رحمتہ اللہ علیہ فرمو، سٲری ٲسۍ سَمہِ ہن أکسٕے رَزِ لَمہِ ہن، اَدٕ ما رایا کَہَن گاو۔ یۄس اَسہِ کَہَن گاو وٕنکٮ۪ن رٲومٕژ چھِ، مگر اَسہِ چھِ یِم مولوی صٲب اَکھ وَنان چھُ اَکھ سبق، بیٛاکھ چھُ وَنان بیٛاکھ سبق۔ اگر یِم مولوی صٲبٕے تھاوَن پانہٕ ؤنۍ اتفاق، کیٛازِ تِم تھاوَن پانہٕ ؤنۍ اتفاق۔ تہٕ ییٚتہِ چھِ اَتھ زیارت شریٖفَس پٮ۪ٹھ آسن یِوان، ییٚتہِ چھُنہٕ یِمَن کانٛہہ دَپان تُہۍ ترٛٲیِو نیاز، ییٚتہِ چھُنہٕ کانٛہہ دَپان أمِس مٔنٛگِو، مگر اللہ تعالیٰ ہَن چھُ یِمَن طاقت دیُتمُت۔ یِم چھِ پنٛنہِ نوٗرٕ پٮ۪ٹھ أمۍ تُلمٕتۍ۔ بِلکُل۔ کیٛازِ یِم ولی کٲمِل چھِ تُلمٕتۍ پنٛنہِ نوٗرٕ پٮ۪ٹھ۔ اِنشاء اللہ تعالیٰ میون یقیٖن چھُ آسان، یَس تہٕ پَس چھِ آسان یِم دربارٕکۍ، تِمَن چھُ شفاعت میلان، تِہُنٛد اہلِ عیال مال جان چھُ وارٕ وارٕ تھاوان۔ یَتھ کشمیٖر اوس، مطلب، یہِ کشمیٖر ٲس سٲرٕے، مطلب، پِرٕ وٲرٕے۔ تہٕ لہذا کٔرِتھ اِنشاء اللہ تعالیٰ روزِ یہِ پِرٕ وٲرٕے، ٲس تہِ پِرٕ وٲرٕے۔ تہٕ وٕنکٮ۪ن تہِ ٲسۍ یہِ کینٛہہ وٕچھُن کٔرِنۍ قیاس پانَے، ییٚتہِ کۭتیٛاہ بادشاہ ٲسۍ، تِم بادشاہ موٗدۍ، تِہنٛزن قبرن پٮ۪ٹھ چھا گژھان کانٛہہ؟ یہِ چھو نہٕ عام قبر کینٛہہ، یِم چھِ ولی خۄداے۔ یِم کِتھ کٲٹھۍ چھِ یِوان یور جویو جویو لُکھ؟ یِمن چھُ اللہ تعالیٰ اَنان، یِمن چھُ جُڑاوان۔ وۄنۍ یُس نہٕ یور یِوان چھُ، سُہ چھُ دَپان، ہے، خۄدا رٔچھِنۍ، نعوذ باللہ، مطلب، اوٚتَن چھُ غلط گژھان۔ مگر تِم چھِنہٕ، تِم چھِ ییٚمی بادشاہ سِمنانَن چھٔکۍمٕتۍ، ولی کٲملو چھٔکۍمٕتۍ یِمن نٮ۪بر۔ کیٛازِ تِمن چھُنہٕ، ییٚلہِ نہٕ تِمن یقیٖنٕے اوس، تِمن دوٚپ یِمن، تُہۍ گٔژھِو بِہِو گرِ تہٕ تُہۍ نیٖرِو سا یِمن نٮ۪بر۔ بِلکُل۔ وۄنۍ یژھو مُختصرن زانُن ٲخرس پٮ۪ٹھ یہِ عُرسہِ مُبارک کیٛاہ پیغام چھُ تِمن جوانن تام دِوان، یِم زن وٕنکیٚس مُختٔلِف خرافاتن ہٕنٛدۍ شِکار چھِ سپدٕمٕتۍ؟ یہِ عُرسہِ مُبارک چھُ دِوان تِہنٛدِ خٲطرٕ یِہوٚے پیغام، تمام جوانن ہٕنٛدِ خٲطرٕ۔ وٕچھ کوتاہ چھُکھ بِچارو پوٚرمُت۔ اگر تِم یتھ دربارس منٛز یی ہن، یتھ دربارس منٛز، یتھ دربارس پرٛژھتن، رلہِ ہن ییٚتٮ۪تھ، ییٚتٮ۪تھ تھاوِ اَمیُک ماے تہٕ محبت، پتہٕ آسہِ، کیٛازِ پڑھاے سۭتۍ چھُ دُعا تہِ ضوٚرتھ۔ یوٚتنس یی ہن، اللہ تعالیٰ ہاوِ ہا تِمن رُت بہار، کیٛازِ خۄداوندِ کریم گژھان چھُ وٕنکیٚن کٲنٛسہِ نِش، تتہِ منٛز چھُکھ نہٕ سُہ روزگار تہِ بنان کینٛہہ۔ اگر تِم یوٚتنس یِن، عٲجزٲری کرن تٔمۍ سٕے خۄدایس، پتہٕ دٔپنس، بارٕ خۄدایا، اَسہِ اوٚن یِہوٚے دربار وسیٖل، اَسہِ دِتہٕ روزگار۔ اللہ تعالیٰ کرِ ہا تِمن روزگار، تِمن جوانن نصیٖب۔ بیٚیہِ لگہِ ہا نہٕ تِم بد کامٮ۪ن کُنتھ تہِ کینٛہہ۔ اگر تِم ییٚتنس یی ہن، ییٚتنس چھِ قۄدرت، ییٚلہِ نہٕ تِم یوٚتنس I, تِم چھِ لگان چرسس کُن، تِم چھِ لگان شرابس کُن، تِم چھِ لگان بد کامہِ کُنتھ۔ لہذا کٔرِتھ اگر تِم یوٚتنس یی ہن، ییٚتنس انشاء اللہ میلہِ تِمن رحمت۔ سٮ۪ٹھاہ شُکریہ وقت دِنہٕ خٲطرٕ۔ ناظرین محترم، یِم ٲسۍ اَسہِ سۭتۍ محمد اقبال کوکا صٲب، یِم زَن وقتَس سۭتۍ سۭتۍ یَتھ زیارت شریٖفَس منٛز پَنٕنۍ خدمت انجام دِوان چھِ۔ اور آز 2 تہٕ 3 نومبر 2025، آز سالانہ عرسہِ مُبارکٕچ تقریٖب مُنعقد سپدنہٕ آیہِ، یَتھ منٛز زَن لُکو تہِ کثیٖر تعدادَس منٛز شرکت کٔر۔ عقیٖدت مندان تہِ جوش و خروش سان یَتھ عرسہِ مُبارکَس منٛز شرکت کران اَسہِ نظرِ گژھان ٲسۍ۔ وقتس سۭتۍ سۭتۍ مُدام مقصد چھُ یِہوٚے کہِ یہِ عرسہِ مُبارک چھُ ماے محبت، یکسٲنیت تہٕ مِلژارُک یہِ پیغام، یہِ سبق واتناونٕچ کوٗشِش کران۔ اور اَسہِ پَزِ پانہٕ ؤنۍ ماے محبت تہٕ یکسان زیادٕ سے زیادٕ لُکن تام واتناونٕچ کوٗشِش کرُن۔ تہٕ یِہوٚے مقصد اوس سانٮ۪ن ولی کاملینن ہُنٛد، سانٮ۪ن اسلافن ہُنٛد تہٕ سانٮ۪ن صوٗفی بُزرگن ہُنٛد۔ اور یِہوٚے مقصد چھُ یہِ دۄہ، یِہُنٛد یہِ عرسہِ مُبارک، یُس زن وقتہٕ پتہٕ وقتہٕ، ؤری پتہٕ ؤریہِ أہنٛدِس زیارت شریٖفس پٮ۪ٹھ مناونہٕ یِوان چھُ۔ اور یِہوٚے مقصد چھُ میٖر سید محمد حسین سِمنانی رحمتہ اللہ علیہ سُنٛد تہِ۔ اور وقتس سۭتۍ سۭتۍ تھاوو أسۍ یتھ عرسہِ مُبارکس منٛز شرکت کرن وِزِ یِمن چیٖزن ہُنٛد خاص خیال۔ یہِ اوس أزیُک خاص پروگرام عرسہِ مُبارک میٖر سید حسین محمد سِمنانی رحمتہ اللہ علیہ، یُس زن ضلع کۄلگٲمسٕے اندر مناونہٕ آو یِہنٛدِس زیارت شریٖفس اندر۔ تہٕ مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت۔ تہٕ پسنٛد یِنس سۭتۍ سۭتۍ واتنٲیِو زیادٕ سے زیادٕ لُکن تام۔ کومنٹ سیکشنس منٛز کٔرۍزیو ییٚمہِ پروگرام کہِ حوالہٕ پنٕنۍ راے ضروٗر پیش۔ تہٕ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مینس اجازت۔ روٗزِو وٕچھان وایس آف صوٗفیزم۔ اجازت۔ السلام علیکم۔